لڑائی ہند ابتدا قریشو اس پنس فوجس ٹھیک پٹ تربیت دسمس یلی لڑائی شروع گئی قریشن ہنزو زنیو لوگ 10 بجاون جوش تہ غیرت پد کرن ول شار لگی گیون تاکہ لڑن والن مز وتلی بدرس مز مار گمتن ہند غم تہ تہند خون کے بدلہ ہنک جوش ام پت گئی لڑائی شروع گڈ گڈ رود مسلمانن ہند پوتر گو تہ قریشن ہند واریا لوک سپید مار تہند فوج ہتن چھل چھانگری گژھن تہ مسلمانو دوب اس زیون چنانچہ ابتدائی فتح آخری حدس تام واتن بدل لوگ تمو مالی غنیمت سمبر یپر یم لوک درکس حفاظت پر تھو آمت تمو یل وچ مسلمان لگ مال سمبر تو دشمن ویسرومت تمو زون لڑائی چھ مکلیم تو تم تہ دورے مالی غنیمت وٹن یہند سردار عبداللہ بن جبیر رضی اللہ تعالیٰ عنہ رکو تو حضور صلی اللہ علیہ وسلم ہند حکم پونک یاد مگر کینسو نفرہ ورائے رکیو کہین قریشن ہند پت کن حملہ خالد بن ولید یم تم وقت کافرن ہند لشکر چکس چھکے کمان سنبھالت تمو تل امہ موقع فائدہ تو بال پت کن یت کورک مسلمانن پٹھ حملہ حضرت عبداللہ بن جبیر رضی اللہ تعالیٰ عنہ تو تہند کی ساتھی یم درکس حفاظت پٹھ تمو کور مقابلہ مگر تم ہک کافرن ہند یہ ہل رکو تو سپد شہید دشمنو کور اچانک مسلمانن پٹھ پت کن حملہ یپر یم کافر ژلان تمو یل یہ رنگ وچ تم تہ پھیر واپس وون گو دشویو طرفو مسلمانن پٹھ حملہ ام صورت حالن کور مسلمانن پھرٹھ تو لڑائی ہنز نویت گئی تبدیل مسلمان گئی تتر بتر تو لگ اور یور ژلنہ گھبراہٹ کس حالتس مز سپد مسلمان مسلمانن ہندو اتھو شہید تو ات گھبراہٹس دوران پھہلے غلط لفاظ حضور صلی اللہ علیہ وسلم سپد شہید امہ خبر سی ڈل صحابن اند ہت ہوش تو واریہو ہر ہمت اللہ تعالیٰ سن مدد تو فتح امہ وقت اس حضور صلی اللہ علیہ وسلم دچن کھوور 10-12 صحابی پنس دائرس مز رٹت حضور صلی اللہ علیہ وسلم زخمی تہ سپدمت صحاب صاحب حضور صلی اللہ علیہ وسلم اکس بال ٹکرِ کن نوان تو امی سات باقی مسلمانن پائے لگان زی حضور صلی اللہ علیہ وسلم بخیر و عافیت چنانچہ مسلمان لگ وار وار سمنہ تو گئی حضور صلی اللہ علیہ وسلم اند پک جمع وہ گو ات موقع پہ معلوم کیا صورت آئی پیش تو کافر کیاز پھر لڑائی نش پوت تو پنن فتح مکمل کرنے ورائی کیاز چل تم مدان ترویت یل کافر دور چل پتہ آو تمن ہوش تو لوگ پان ون ون اس کر غلطی زی مسلمان ہند سوری طاقت ختم کرنک موقع راور تو بل چل اس چنانچہ اکس جائے بہت کورک مشور زی ون کرو مدینس پہ حملہ مگر بار اونک نہ کی تو درائے مکہ کن واپس یپر اس حضور صلی اللہ علیہ وسلم تی خیال زی دشمن گوس نہ واپس پھیرون چنانچہ حضور صلی اللہ علیہ وسلم مسلمانن جمع کرت فرماوان زی اس پزی کافرن پتہ دورن یو اس اک نازک موقع مگر یم لوک مومن اس تم سپد خدائے سندس بھروسس پہ زوک قربان کرنے خاطر تیار تو حضور صلی اللہ علیہ وسلم گئی ہمراء الاسد نئی جائے تام دشمنن پتہ یہ جائے چھ مدینہ پہ تقریباً 8 میل دور وہ گو یل پائے لوگوک زی قریش چھ واپس مکہ ژلمت حضور صلی اللہ علیہ وسلم تہ آئے مدینہ واپس عہد چہ لڑائی من سپد 7 صحابی شہید یمن من زیادہ پہن انصار مدینک پریت کھان گھر اس ماتم قد بنیامت ات موقع پہ حضور صلی اللہ علیہ وسلم مسلمانن ہدایت دیوان زی ماتم کرن وکھنے کرن ودن بتھ بتھ دین چھن جائز ابتدائی شکستک اسباب تو مسلمانن ہنز تربیت عہد چہ لڑائی من یس گڈنچ ہار مسلمانن سپز ات مز اگرچہ منافقن ہنزن تدبیرن تو چوین ہن تہ بوڑ دخل اس مگر سیت سیت اس مسلمانن ہنزن کمزورین ہن تہ واریہ حصہ اسلامی تحریک یم قسمک مزاج تہ یم قسمچ تربیت پنن کارکنن یژھان چھ کرن امہ خاطر اس نہ ونہ پور موقع میلمت خدائے سنز وتہ من زوس گندنک اس یہ دوئمی موقع تہ ات موقع پہ سپد کن نتہ کن کمزوری ہند اظہار مثلاً مالکس محبتس مز پنن ڈیوٹی تراون پنس ذمہ دار سندین حکمن ہنز نافرمانی کرن دشمن سند طاقت ختم کرنے برونہ مالی غنیمتس کن متوجہ سپدن امہ موجود فرمو اللہ تعالیٰ ہن امہ جنگ پتہ تہ جنگ کن حالاتن پہ تیت تبصرہ زی اسلامی نقطۂ نظر کن یم کوتہی مسلمانن اندر روزمت آس تمو مز آئے اکھ اکھ ظاہر کرنے تو اکس اکس متعلق آئے ضروری ہدایات دن یم ہدایات چھ سورہ آل عمران کس آخری حصس مز میلان یت جائے کرو یمو مز کینسن ہند تذکرہ تاکہ اکہ لٹہ یہ بیئی انداز کرنے زی اسلامی تحریکس مز کیا مقام چھ جنگک تہ اسلامی نقطۂ نظر کن کت پہ جنگ کن واقعات تو حالاتن پہ روشنی پیوان توکل مسلمان یل مقابلہ خاطر درائے یہند تعداد اس تقریباً 1000 یل زن دشمن سن تعداد 3000 اس ات پہ تہ گئی 300 منافق الگ وون رود مسلمان 700
لڑائی ہُنٛد سامان تہِ اوس کمٕے تہٕ وۄنۍ سپُد ترٛیِم حصہٕ فوج تہِ کم اتھ نازُک موقعس پٮ۪ٹھ لٔگۍ کینٛژن ہٕنٛدۍ دِل پھٕٹنہِ امہِ وقتہٕ اوس صرف خۄدایس پٮ۪ٹھ ایمان تہٕ تٔمۍ سٕنٛدِس مدتس پٮ۪ٹھ بروسہٕ یِمو دۄیو چیٖزو نی مُسلمان دُشمنن سۭتۍ مُقابلہٕ کرنہٕ خٲطرٕ حضوٗر صلی اللہ علیہ وسلمو یُس تسلی اتھ موقعس پٮ۪ٹھ مُسلمانن دیُتمُت اوس امِچ ذِکر چھِ اللہ تعالیٰ ہن یِتھ پٲٹھۍ کٔرمٕژ یاد کٔرِو ییٚلہِ تۄہہِ منٛز زٕ کھیجہِ بُزدِلی ہاونس پٮ۪ٹھ آمادٕ گٔے حالانکہِ خۄداے اوس یِہنٛدِ مدتہٕ خٲطرٕ موجوٗد تہٕ مومنن پزِ خۄداے سٕے پٮ۪ٹھ بروسہٕ کرُن ٲخر امہِ برونٛہہ چھُ خۄداین بدرچہِ لڑایہِ منٛز تۄہہِ مدد کوٚرمُت حالانکہِ تُہۍ ٲسِو سٮ۪ٹھاہ کمزور لِہاظا پزیو تۄہہِ زِ خۄداے سٕنٛزِ ناشُکری نِش بٔچِو وۄمید چھےٚ زِ وۄنۍ بٔنِو تُہۍ شُکُر گُزار یاد کٔرِو ییٚلہِ تُہۍ یعنی نبی کریٖم صلی اللہ علیہ وسلم مومنن ونان ٲسِو کیٛاہ تُہنٛدِ خٲطرٕ چھنہ یہِ کتھ کٲفی زِ خۄداے کرِ 3000 فرشتہٕ نٲزِل کٔرِتھ تۄہہِ مدد بے شک اگر تُہۍ صبر کٔرِو تہٕ خۄدایس کھۄژان کٔرِو کٲم ییٚلہِ دُشمن تۄہہِ حملہٕ کرنو تمہِ ساتہٕ کرِ تُہنٛد رۄب 5000 فرشتو سۭتۍ مدد یہِ کتھ چھنو خۄداین تۄہہِ امہِ موٗجوٗب ؤنمٕژ زِ تُہۍ سپدِو خۄش تہٕ تُہنٛد دِل سپدن مُطمعین فتح تہٕ کامیٲبی یہِ کینٛژھا چھُ سُہ چھُ خۄداے سٕنٛدِ طرفہٕ یُس سٮ۪ٹھاہ طاقتہٕ وول تہٕ دانو بیٖنا چھُ سورہ آل عمران آیت 1:23-1:27 مُسلمان آیہِ ٲخرس پٮ۪ٹھ سمجاونہٕ زِ مُسلمان سٕنٛز کٲم چھنہٕ دراصل مٲدی طاقتس پٮ۪ٹھ بروسہٕ کرُن أمۍ سٕنٛدِ طاقتُک اصلی آگُر چھُ خۄدایس پٮ۪ٹھ ایمان تہٕ تٔمۍ سٕنٛدِس مدتس پٮ۪ٹھ بروسہٕ کرُن مالُک محبت عہدس منٛز اوس ہارنُک ساروی کھۄتہٕ بوٚڑ وجہ یہِ زِ ٲنہِ لڑایہِ ہِنٛدِس موقعس پٮ۪ٹھ گٔے مُسلمان مالہِ غنیٖمت کِس محبتس منٛز گِرفتار تہٕ دُشمن پوٗرٕ پٲٹھۍ ژٔلراونہٕ بجاے گوٚو یِہُنٛد زوٚن مالس کُن یِمن لُکن درکہِ حِفاظتٕچ ذِمہٕ دٲری ٲس تِمن تہِ گٔے کوتٲہی تہٕ یِتھ پٲٹھۍ پھیوٗر لڑایہِ ہُنٛد پوتُر دُبہٕ چنانچہِ أتھۍ موقعس پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن مُسلمانن ہٕنٛدیو دِلو منٛزٕ مالُک محبت کڑنہٕ مۄکھٕ مالُک محبت پٲدٕ کرن وول ساروی کھۄتہٕ بوٚڑ سبب تہِ ختم یعنی أتھۍ موقعس پٮ۪ٹھ آو سوٗد تہِ حرام کرنہٕ سوٗدُک کاربار کرن والٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز چھُ مالُک محبت تِتھ پٲٹھۍ سٔنِتھ آسان زِ یہِ چھُنہٕ تِمن کانٛہہ تھدِ پایِچ کٲم کرنس لایق تھاوان امی سۭتۍ چھِ أکِس طبقس اندر لالٕچ بخیٖلی خۄد غرضی تہٕ مالُک محبت پٲدٕ گژھان تہٕ دوٚیمِس طبقس منٛز چھِ نفرت شرارت بغض تہٕ حسد پٲدٕ گژھان کامیٲبی ہٕنٛز ضمانت اگر ہٮ۪مت بُلند تھاونہٕ خٲطرٕ کانٛہہ محرک موجوٗد آسہِ نہٕ تیٚلہِ چھےٚ ناکٲمی پتہٕ ہٮ۪متس اندر کٔمی یِوان عہدس اندر ٲس مُسلمانن ہار سپٕزمٕژ بنان چھُ زِ کینٛژن لُکن ما پھٕٹہن دِل تہٕ اتھ موقعس پٮ۪ٹھ آیہِ مُسلمانن ضمانت دِنہٕ زِ تۄہہِ نہ پزیو کم ہٮ۪مت سپدُن تہٕ نہ پزیو غم ہیوٚن فتح سپدِ تُہنٛزٕے بشرطے کہِ تُہۍ ٲسِو مومِن تُہۍ روٗزِو ایمانس پٮ۪ٹھ قٲیِم تہٕ امِکۍ تقاضہٕ روٗزِو پوٗرٕ کران تُہنٛز کٲم چھِ یِژٕے تہٕ امہِ پتہٕ تُہنٛد سربُلند کرُن فِکرِ تہٕ غمہٕ نِش نجات دیُن چھےٚ خۄداے سٕنٛز کٲم روٗدۍ وۄنۍ یِم وقتی طور کینٛہہ تکلیف تہٕ یہِ ہارُن تُہنٛدِس مُقابلس منٛز یۄس جماعت آسان چھِ تتھ تہِ چھِ یِتھۍ مُصیٖبت یِوان ییٚلہِ تِم بٲتلس پٮ۪ٹھ ٲسِتھ ہٮ۪مت چھِنہٕ ہاران تیٚلہِ کیازِ چھُو تُہۍ حقس پٮ۪ٹھ ٲسِتھ فِکر کران تُہۍ ہے چھُو جنت یژھان تیٚلہِ چھُو تُہۍ یہِ سمجان زِ جنتس گٔژھِو تُہۍ ہٕٹہٕ مٕٹے حالانکہِ وُنہِ پرکھو نہٕ خۄداین یہِ زِ تۄہہِ منٛز کم چھِ تٔمۍ سٕنٛزِ وتہِ منٛز زُوس گِنٛدن وٲلۍ تہٕ کم چھِ تٔمۍ سٕنٛدِ خٲطرٕ ناخۄشگوار حالاتن منٛز صبر کرن وٲلۍ سورہ آل عمران آیت 1:13-1:42 اسلٲمی تحریٖکُک اصلی محرک پرٛٮ۪تھ کُنہِ تحریٖکس منٛز چھےٚ کانٛہہ نتہٕ کانٛہہ مرکٔزی شخصیت امہِ تحریٖکُک زُو آسان وۄنۍ گوٚو اصوٗلی تحریٖکن ہٕنٛدِ بقاہُک تہٕ ترقی ہُنٛد دارمدار چھُنہٕ کٲنٛسہِ شخصیتس پٮ۪ٹھ آسان بٔلکہِ چھُ تِمن اصوٗلن ہٕنٛزِ پۄختگی تہٕ صداقتس پٮ۪ٹھ آسان یِم اصوٗل ہٮ۪تھ سۄ تحریٖک وٕژھمٕژ آسہِ انبیاء علیہم السلامن ہٕنٛزٕ شخصیت ییٖژاہ اہم اسلٲمی تحریٖک خٲطرٕ آسان چھِ امیُک اندازٕ کرُن چھُنہٕ مُشکِل کینٛہہ وۄنۍ گوٚو یہِ تحریٖک چھِ اکھ اصوٗلی تحریٖک تہٕ امہِ کہِ بقاہُک تہٕ ترقی ہُنٛد دارمدار چھُ خٲلِص تِمن اصوٗلن پٮ۪ٹھ آسان یِم اسلام پیش کران چھُ امہِ موٗجوٗب ٲس مُسلمانن یہِ کتھ تہِ وَنٕنۍ ضروٗری زِ یِہنٛدٮ۪ن ذہنن اندر گژھِ نہٕ یہِ کتھ روزٕنۍ زِ یوٚتام نبی کریٖم صلی اللہ علیہ وسلم سُنٛد مُبارک وجوٗد یِمن درمیان چھُ توٚتام کرن تِم خۄداے سٕنٛدِ دیٖنُک علم بُلند تہٕ ہرگاہ کُنہِ وقتہٕ تِم أمِس مُبارک ذات سٕنٛزِ رہنُمٲیی نِش محروٗم سپدن تیٚلہِ کرن تِم یہِ وَتھ ترٲوِتھ بیٚیہِ کانٛہہ وَتھ اختیار چنانچہِ عہد کِس مٲدانس منٛز ییٚلہِ یہِ غلط افواہ پھٔہلے زِ حضوٗر صلی اللہ علیہ وسلم سپٕدۍ شہیٖد تہٕ کینٛژن مُسلمانن ہٕنٛدۍ دِل روٗدۍ نہٕ ڈنٛجہِ تہٕ تِمو سوٗنٛچ زِ ییٚلہِ حضوٗر صلی اللہ علیہ وسلمن ہُنٛد سایے کالہٕ پٮ۪ٹھ ووٚتھ وۄنۍ کیٛاہ فٲیدٕ چھُ لَڑُن امہِ خیال کہِ اصلاح خٲطرٕ آو یِمن اتھ موقعس پٮ۪ٹھ وننہٕ زِ محمد صلی اللہ علیہ وسلم چھِنہٕ امہِ ورٲے کِہیٖنۍ زِ بس چھِ اکھ رسوٗل یِمن برونٛہہ تہِ چھِ واریاہ رسوٗل آمٕتۍ پتہٕ کیٛاہ اگر یِم مرن یا قتل یِن کرنہٕ تیٚلہِ پھِروٕ تُہۍ پوٚت یاد تھٲیِو یُس پوٚت پھیرِ سُہ کرِ نہٕ خۄدایس نۄقصان وۄنۍ گوٚو یِم خۄداے سٕنٛدۍ شُکر گُزار بنٛدٕ بٔنِتھ روزن تِمن دِیِو سُہ اجر
سورہ آل عمران آیت 137 تۄہہِ یُس دین سوٗنٛچِتھ سَمجِتھ اِختیار کوٚرمُت چھُو تَتھ پٮ۪ٹھ قٲیِم روزنہٕ خٲطرٕ تہٕ سُہ قٲیِم تھاونہٕ خٲطرٕ چھُنہٕ یہِ ضروٗری زِ خۄداے سُنٛد نبی روزِ ہمیشہٕ تۄہہِ سۭتۍ بٔلکہِ اَمہِ دیٖنٕچ اَصلی قوت چھےٚ سۄ سچٲیی یۄس یہِ پیش کران چھُ اَمہِ کہِ سربُلندی ہُنٛد دارمدار نہ چھُ تُہنٛدٮ۪ن طاقتن پٮ۪ٹھ تہٕ نہ چھُ کٲنٛسہِ خاص شخصیتس پٮ۪ٹھ کمزوٗری ہُنٛد موٗل انسان سٕنٛزن تمام کمزوٗرین ہُنٛد موٗل چھُ موتُک ڈر اتھ موقعس پٮ۪ٹھ آو یِمن یاد پاونہٕ زِ موت کہِ ڈرٕ نِش ژلُن چھُ فضوٗل کانٛہہ جاندار ہیٚکہِ نہٕ توٚتام مٔرتھٕے یوٚتام نہٕ أمۍ سٕنٛدِ موتُک وقت واتہِ خۄداے سٕنٛدِ امہِ مُقرر کرنہٕ آمتہٕ وقتہٕ برونٛہہ نہ ہیٚکہِ کانٛہہ مٔرتھٕے تہٕ نہ ہیٚکہِ امہِ پتہٕ أکِس ژِہِس تہِ زِندٕ روٗزِتھ لِہاظہ چھو نہٕ تۄہہِ موتہٕ نِش بچنٕچ فِکر کرنٕچ ضروٗرت فِکر گژھِ امہِ کتھِ ہِنٛز آسٕنۍ زِ زندگی ہِنٛز یۄس مۄہلت حٲصِل گٔمٕژ چھےٚ سۄ کِتھ پٲٹھۍ چھےٚ سرف گژھان دُنیا کماونس منٛز چھا کِنہٕ ٲخرت حٲصِل کرنس منٛز امہِ موٗجوٗب یُس شخص دُنیا کماونس پٮ۪ٹھ محنت کران چھُ تس یہِ کینٛژھا میلان چھُ سُہ چھُس ییٚتھۍ دُنیاہس منٛز میلان وۄنۍ گوٚو یُس ٲخرت کہِ ثواب خٲطرٕ کٲم کران چھُ تس دِی خۄداے ٲخرتُک ثواب یِمن لُکن خۄداے سُنٛد دیٖن قبوٗل کرنٕچ اتھ پٮ۪ٹھ قٲیِم روزنٕچ تہٕ امہِ کہِ قٲیِم کرنہٕ کہِ جدوجہدٕچ نعمت حٲصِل گٔمٕژ چھےٚ تِمن پزِ امہِ ساروی کھۄتہٕ قۭمتی نعمتٕچ قدر کرٕنۍ تہٕ امہِ خٲطرٕ پزیکھ پنُن سورُے کینٛہہ لگاوُن امیُک نٔتیٖجہٕ نیرِ رُتُے ٲخرتٕچ پوشوٕنۍ کامیٲبی یی یِہنٛدِس حِصس منٛز تہٕ خۄداے سٕنٛدِ امہِ نعمتُک شُکُر کرن والٮ۪ن کرِ اللہ تعالیٰ پننہِ بہتریٖن نعمتہٕ عطا تہٕ یِمن میلہِ پننِس مٲلکس نِشہِ بہتریٖن اجر۔